ہنسی سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا YouTube channel Rafi Abad Rounders. Subscribe now. اوہ، اوہ، خۄدایا، صُبحٲے پٮ۪ٹھ گوٚو مےٚ کمرس منٛز بِہِتھ۔ یہِ چھُنہٕ دِوان روٗد نٮ۪بر نیرنہٕ کِہیٖنۍ نہٕ۔ میٛانہِ خۄدایا، وۄنۍ کر تہٕ رحم۔ پٮ۪ٹھٕ چھِ وَنان سٲلِم سہلاب چھُ آمُت، سہلاب چھُ آمُت۔ وۄنۍ دِمہٕ ہا بہٕ وارِ پنٛنہِ نظر، کَرو کیٛاہ؟ ییٚتہِ چھِنہٕ دِوان روٗد نٮ۪برٕے نیرنہٕ۔ یِم چھِ سٲنۍ گۄناہ گٔمٕتۍ۔ یہِ کیٛاہ نِوزا آیہِ، مےٚ چھَنہٕ سَمٕجھ یِوان۔ اے، سہلابُک کیٛاہ تھے؟ تِم ہیٚکِو تُہۍ سکریٖنَس پٮ۪ٹھ وٕچھِتھ تہِ۔ تو وٕنکیٚنَس کیٛاہ پَزِ اَسہِ کَرُن یِتھٮ۪ن حالاتَن منٛز؟ اوہ، چوٗنٛکہِ ییٚمہِ ساتہٕ غمَس منٛز چھِنہٕ حظ گۄناہ گژھان زیادٕ، پَتہٕ چھِ اللہ باغَس منٛز ژامُت آب۔ اوہ، اوہ، أمِس کیٛاہ گوٚمُت بِچٲرِس، خۄدایا۔ اللہ تبارک و تعالیٰ بچٲیِن، اوہ، اللہ تبارک و تعالیٰ کٔرِن میٛانہِ خۄدایا۔ حفاظت۔ اَسہِ چھِ سارنٕے یہِ اُمید، ییٚمہِ ساتہٕ أسۍ اللہ تبارک میٛانہِ خۄدایا، یِم چھِ سٲنۍ گۄناہ۔ مےٚ چھِ پَتہ، یِم چھِ سٲنی گۄناہ۔ أسۍ چھِ آز وَنان ژےٚ، رۄبا، کہِ اَسہِ دِ معٲفی، اَسہِ کر یہِ، اَسہِ کر ہُہ۔ مگر یِم چھِ سٲلِم گۄناہ سٲنی۔ پَتہٕ چھِ أسۍ وَنان، مگر وقت تہِ آسان گوٚمُت۔ لوٗکھ چھِنہٕ سُدھران کِہیٖنۍ نہٕ۔ ژٕ وٕچھ، کوٗتاہ نۄقصان چھُ گوٚمُت۔ اوہ، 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 اوہ۔ آز آسہِ یِمَن لوٗکَن یِوان قدر، مگر وقت چھُ گوٚمُت۔ ہورٕ دِمہٕ ہا بہٕ پنٛنہِ وارِ تہِ نظر، مگر کَرو کیٛاہ؟ روٗد چھُنہٕ دِوان نٮ۪بر نیرنہٕ۔ گۄڈٕ ییٚلہِ گٔے یِم پارکو مٔنٛزۍ، واز واز کٔرۍ کٔرۍ تھٔکۍ مولوی صٲب۔ توتہِ چھِنہٕ آزکٮ۪ن جوانَن یِوان سَمٕجھ۔ مرگٕزارَن منٛز چھِ یِوان آز چرٕس موٗرنہٕ۔ یوٗت چھُ ماحول گوٚمُت ییٚتہِ خراب۔ سٲنِس نبی صٲبَس پٮ۪ٹھ وۄتھے یہِ ہٹہٕ مٹے کَتھ، یوٚتام نہٕ یہِ ماحول گوٚو خراب۔ یہِ کوٚر مُسلمانوٕے خراب، بیٚیہِ کوٚر نہٕ یہِ کٲنٛسہِ وٲرۍ۔ اگر أسۍ اِسلامَس پٮ۪ٹھ پَکہو سیوٚد، نٮ۪ماز پَرہو، خۄدایَس جُکاو، اَسہِ کَتہِ گژھِ ہے یوٗت تاوُن؟ خۄدایا، کر تہٕ وۄنۍ رحمٕے۔ مےٚ چھِ پَتہ، أسۍ چھِ چٲنۍ گۄناہ گار واریاہ۔ اَسہِ کٔرۍ واریاہ گۄناہ یَتھ دُنیاہَس منٛز۔ وۄنۍ کر تہٕ رحمٕے، وۄنۍ نیرٕ ہا بہٕ وارِ کُن۔ السلام علیکم رحم صٲب۔ وعلیکم السلام، گُل صٲب۔ ٹھیٖک چھِو حظ؟ آ، گُل صٲب چھا ٹھیٖک؟ بس ٹھیٖک۔ بیٚیہِ؟ کیٛاہ کَڑان دَوا دَوا؟ ژٕ چھُکھ نہ حظ وٕچھان روٗد کیٛاہ چھُ پٮ۪وان؟ مےٚ اوس گژھُن وارِ منٛز۔ ہے، اہن حظ، اَدٕ کیٛاہ، تَوَے آوُس بہٕ ژےٚ نِش، مےٚ دوٚپ دِمو وارِ کُن دِمو نظرا، اَپٲری وَسو، ڈوٗرو ڈوٗرو وَسو۔ اَدٕ کیٛاہ، وارِ کُن دِمو نظرا۔ ییٚلہِ نہٕ روٗدٕے چھُ دِوان نٮ۪بر نیرنہٕ، وۄنۍ کیٛاہ کَرو؟ کَتہِ چھِ دِوان یہِ روٗد نٮ۪بر نیرنہٕ؟ کَم چھا روٗد؟ اوہ، اوہ۔ یِم آسہِ سٲنی گۄناہ۔ سٲنۍ گۄناہ گٔمٕتۍ زیادٕ بِذٲتی۔ آ، مےٚ وٕچھے ییٚکیٛاہ ویٖڈیو اَکھ، مےٚ اوس ویٖڈیو اَکھ آمُت، تٔمِس تہِ اوس باغَس منٛز ژامُت آب۔ ہے، اَکھ ہَتھ اوسُم مےٚ تہِ ہاوان سُہ کوٚٹ کیٛاہ تام موبایلَس منٛز صُبحٲے۔ دَپان اوسُم، "اوبا، اوبا، وٕچھ یہِ کیٛاہ چھِ کَتہِ تام سہلاب کھوٚتمُت۔" اچھا۔ ہے، بہٕ گوٚوُس بَڑٕ پریشان۔ بیٚیہِ بوز تہٕ کَتھا اَکھ، صُبحٲے اوس مسجِد منٛز فُل صف بٔرِتھ۔ یِتھ کٔنۍ یِمَن چھِنہ آسان یہِ مُصیٖبت یِوان، تِتھ کٔنۍ چھِ یِم برٛونٛہہ برٛونٛہہ پَکان صفَن منٛز۔ تِتھ کٔنۍ چھِ یِم مسجِد منٛز بیٚہوان۔ تِتھ کٔنۍ چھِ مسجِد منٛز یِوان۔ مسجِد وٕچھ مےٚ فُل صُبحٲے۔ اَمہِ برٛونٛہہ چھُنہٕ سونٛچان کینٛہہ، أسۍ ما جُکو اللہ تعالیٰ ہَس، اَسہِ ما کَرِ اللہ تعالیٰ کینٛہہ۔ چھِنہٕ وَنان کینٛہہ، صحیح کَتھ حظ۔ ییٚتہِ سٲنۍ گۄناہ گٔمٕتۍ زیادٕ۔ یِم چھِ گۄناہ سٲنۍ گٔمٕتۍ زیادٕ، اَدٕ کیٛاہ؟ مولوی صٲب تھٔکۍ واز کٔرۍ کٔرۍ۔ ہے، تھٔکۍ حظ، ہے، تُہۍ کیٛاہ چھِنہٕ وٕچھان، چھُکھ نہٕ حظ کیٛاہ چھِ سٲنۍ جوان کَران؟ یِم چھِ آز چٮ۪وان چرس، یَپٲرۍ، ہُپٲرۍ، یَپٲرۍ، سٲرسٕے چٮ۪وان چرس آز، پارکو مٔنٛزۍ۔ یہِ چھِ ماحولٕے گوٚمُت خراب۔ اَدٕ وۄتھے ہٹہٕ مٹے سٲنِس نبی صٲبَس پٮ۪ٹھ کَتھ۔ پَنُن ماحول کوٚر اَسہِ پانَے خراب، اَسہِ کٔشیٖرِ کیو لوٗکو۔ اَسہِ اوس خۄدا صٲبُن جوکُن، نٮ۪مازَس پانٛژھ وقت اگر أسۍ پَرے نا۔ دوٚپمَے ہا، خۄجہِ صٲب، اَدٕ کیٛاہ، چٲنۍ کَتھ صحیح۔ اگر أسۍ نٮ۪ماز ٲسۍ پانٛژھ ٹایم پَران نا، یہِ کَتہِ گژھِ ہے؟ گۄڈٕ چھِ أسۍ تَمے ساتہٕ کَران یاد خۄدا صٲبَس، ییٚلہِ کِنۍ اَسہِ کینٛہہ مُصیٖبت آسہِ۔ برابر۔ چھا کِنہٕ نہ؟ ووٚن مےٚ، تَوَے وٕچھے مےٚ نہٕ مےٚ یہِ ویٖڈیو۔ ہے، مےٚ تہِ۔ أمِس چھِ باغو پیٚٹھۍ کھوٚتمُت، کُجو پیٚٹھۍ کھوٚتمُت آب۔ ژٕ وَن، باغَس منٛز چھِ آب، کُجہِ پھیرٮ۪مژٕ۔ ژٕ وَن، أمِس چھِ لَچھَن منٛز گوٚمُت نۄقصان۔ ژٕ وَن، کَرِ کیٛاہ یہِ بِچور؟ أمِس آسہِ ہے روزگار أتھی پٮ۪ٹھ۔ مےٚ تہِ اوس صُبحٲے ہاوان نیٚچوٗ کیٛاہ تام سُہ ویٖڈیو، دوٚپُن، "اوبا، اوبا، وٕچھ ویٖڈیو، یہِ سہلاب چھُ کھوٚتمُت۔" سہلابَن مَچٲو تبٲہی۔ ہے، پَتہٕ پٮ۪ٹھ گوٚوُس بہٕ پریشان۔ نۄقصان چھُ واریاہ گوٚمُت۔ نۄقصان، نۄقصان۔ ہے، اَکھ ہَتھ وٕچھُم مےٚ سۭتۍ تہِ اَپٲرۍ۔ بہٕ کَتہِ ٹھہراو اَکیلا وَسنہٕ؟ مےٚ، بہٕ نِمہٕ رَمہٕ صٲب سۭتۍ۔ سُہ چھُ آمُت مٔتِتھ آز۔ تِم تہِ شاید تَپٲرۍ تہِ سٲنی گۄناہ۔ ہے، چاروٲے چھِ کھیٚمٕتۍ یِم، کَٹھ ژور چھِس کھیٚمٕتۍ یِمَن، کیٛاہ چھِ أمِس ناو، قیوٗم صٲبٕنۍ۔ ہے، کَٹھَن ہُنٛد اوس سہلٕے۔ تٔمۍ آسہِ کھیٚمٕتۍ اِنسان، اِنسان مۄکلٲومٕتۍ تٔمۍ کھٮ۪تھ۔ چھُنہ، گۄناہ چھِنہ سٲنی گٔمٕتۍ۔ رَمہٕ صٲب، تَلہ، بہٕ ژےٚ منٛز تَلہ دٮ۪ماغ۔ یَتھ حظ چھُنہٕ تیوٚنٛگلٕے بوزانٕے، تیوٚنٛگُل ترٛاونَے تَتھ۔ وایت صٲبو، وایت صٲبا۔ او، تَلہ یوٗرۍ وَل۔ وَن ڈیڈا۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ تہٕ گوٚبرے، یَتھ اَن تیوٚنٛگُل جلدی ترٛٲیِتھ۔ ژٕ چھُکھ دۄہَس راتَس آسان یَتھ ڈیڈا یَتھ جیٖل لَمان۔ اگر اَسہِ ییٖتۍ پونٛسہٕ آسان ہا مکانَس، اَسہِ آسہِ ہے محل بنوومُت۔ نیر، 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 اَن جلدی۔ ژٕ وَن حظ مےٚ، میٛانہِ حسابہٕ سانٮ۪ن مارٮ۪ن تہِ آسہِ نۄقصان گوٚمُت۔ اَدٕ کیٛاہ حظ، یَپٲرۍ آسہِ سہلاب کھوٚتمُت سٲرسٕے، بہٕ ٹھہراوسٕے نہٕ وَسنَس اور۔ اَوَے۔ وۄنۍ کیٛاہ کیٛاہ وَسو؟ میٛانہِ حسابہٕ چھُ اورٕ نۄقصانٕے گوٚمُت، وۄنۍ کیٛاہ وَسو أسۍ اور؟ نۄقصان گوٚمُت سٲرسٕے حظ۔ وۄنۍ کیٛاہ کَرو؟ مےٚ باسان، أسۍ گژھو تُکنُے وارٮ۪ن کُن، دِمو نظرا وظرا، بیٚیہِ دِمو باغن کُن نظرا نظرا۔ نہ، کٔرِن روٗد، کٔرِن بنٛد، ییٖتِس کالَس چٮ۪مو چایہِ دام وایہِ دام، بیٚیہِ چٮ۪کھ جیٖر دام یہِ دام۔ نہ حظ، وَلہٕ چاے کُس حظ چیٚیہِ؟ اَسہِ چھِ یہِ پرٛون عادت یہِ جیٖر دام چٮ۪نَس۔ چاے نہ حظ، اَدٕ کیٛاہ، یہِ چھُ پرٛون زمانہٕ، پرٛانہِ زمانہٕ۔ رُک، أنۍ یہِ جیٖر دام۔ چاے نہ حظ، وۄنۍ چَمہٕ ہا جلدی، پَتہٕ گژھٕ ہا نظرا نظرا دِنہِ۔ اَوَے، پَتہ نیرو أسۍ۔ سٲرسٕے حظ تبٲہی گٔمٕژ۔ وۄنۍ کیٛاہ کَرو یار؟ مال تہِ حظ ختم گوٚمُت۔ یا مۄکلیٛا سٲلِم ہے۔ یہِ چھُ حظ اوترٕ کوٗتاہ ڈوٹھ پیوٚو؟ رَٹ، رَٹ۔ اَتہِ اوس یہِ نارٕے۔ وۄنۍ کوٚر مےٚ کٲم، وۄنۍ ترٛوو مےٚ اَتھ أتی گیسَس پٮ۪ٹھ یہِ تھوڑا تیوٚنٛگُل۔ اَہَن حظ، رَم صٲب، یوٚکُن گوٚو حظ تیوٚنٛگُل ترٛوونَس۔ تیوٚنٛگُل ترٛووُم ہَتہٕ، چیٚیہِ حظ، چیٚیہِ حظ ییٖتِس کالَس توٚمُل، بہٕ نیرٕ ییٖتِس کالَس نٮ۪بَر۔ ژٕ کوٚت حظ گژھکھ؟ بیٚیہِ کَرٕ بہٕ ییٚمِس نِش بیٚیہِ ییٖتِس کالَس، ٹھیٖک چھا؟ ٹھیٖک حظ، ژٕ کوٚت حظ گژھکھ وۄنۍ؟ بہٕ نیرٕ ییٖتِس کالَس نٮ۪بَر۔ ٹھیٖک حظ، ٹھیٖک حظ۔ ٹھیٖک حظ، بیٚہہ، چیٚیہِ حظ۔ جلدی حظ یی زِ۔ گوٚبرا۔ آ، وَن حظ۔ بیٚیہِ بوزناو ژٕ، ژٕ چھُکھا ٹھیٖک؟ اَہَن حظ، ٹھیٖک حظ۔ تُہۍ چھِو حظ ٹھیٖک؟ آ، بَس۔ گَرِ چھِ حظ سٲری ٹھیٖک؟ سٲلِم ٹھیٖک، گوٚبرا۔ بیٚیہِ کیٛاہ حظ کَران آز؟ بَس، یہِ کیٛاہ وٕچھان چھُکھ نا، کیٛاہ چھُ گژھان، گوٚبرا؟ نہ حظ، تھٲے بنٛدٕے، مےٚ حظ اوس اوٗرۍ گژھُن۔ سہلاب ووٚتھ چھُنہ، یہِ سہلاب ووٚتھ نا یَپٲرۍ۔ گوٚبرا، کَتھ کلاس چھُکھ پَران؟ بہٕ حظ پَران، یہِ اوس ناینتھَس، تٔمِس لٔڑکَس سۭتۍ حظ، آصفَس سۭتۍ۔ گوٚو، ژٕ چھُکھ تٔمِس سۭتۍ پَران؟ اَہَن حظ، آ۔ سُہ حظ گَرِ پَران اَصٕل۔ ہے، سُہ چھُ پَران، بہٕ پھٕٹراوَس نَرِ زَنٛگ تٔمۍ سٕنٛزِ، بہٕ کَرَس خوٗن کَڑَس۔ اَہَن حظ۔ ژےٚ چھے نا پَتہ بہٕ کُس بَلاے گوٚوُس؟ ناو حظ چھُم چون بوٗزمُت۔ سُہ تہِ چھُ وَنان تَتہِ، مےٚ چھُ گَرِ مول یہِ کَران، یہِ چھُ مےٚ وَنان کِتابَن پٮ۪ٹھ آس ہُہ دھیان۔ ہے، بہٕ کَرَس خوٗن، چَمَس خوٗن۔ اگر نہٕ پَرِ، بیٚیہِ اگر خرٲبی کَرِ، تۄہہِ تھاوٕ اُکنُے۔ بیٚیہِ ووٚنمَے، ژٕ ما چھُکھ غلط کار کَران گوٚبُر؟ نہ حظ نہ، بہٕ حظ چھُس گَرے آسان ییٚتہِ۔ غلط کار کٔرۍزِ نہٕ، وٕچھان چھُکھ نا آز کیٛاہ حالات چھِ گژھان؟ اَہَن حظ، آ۔ کٕم حالات چھِ گوٚبُر خراب گٔمٕتۍ؟ کیٛاہ حظ کَرو، یہِ حظ چھُ گژھان۔ سہلاب تہِ ووت، وٕچھ تہٕ کوٚت ووت ییٚتہِ، نۄقصان کوٗتاہ گوٚو۔ وٕچھ تہٕ بَب کیٛاہ اوس یوٚتامَتھ وَنان۔ یِم حظ گٔے سٲنۍ گۄناہ بیٚیہِ۔ نۄقصانٕے نۄقصان گوٚمُت، تَوَے آیہِ أسۍ چٲنِس بَبَس نِش، مےٚ أسۍ گژھو وارِ کُن، دِمو نظرا شظرا۔ گوٚبرا، بیٚیہِ؟ ہیٚٹِس پرابلم، تَماکھ چھِنہٕ حظ گوٚمُت؟ ہے، کیٛاہ وَنان، یہِ چھِ پریشٲنی چھِنہ گوٚبرا آسان، کیٛاہ کَرو؟ یہِ نہ حظ گژھِ نہٕ چیوٚن، زیادٕ گژھِ نہٕ یہِ چیوٚن کینٛہہ، کَم گژھِ عادت کَرُن، اَمہِ سۭتۍ چھِ گژھان پرابلم أنٛدرٕ یَتھ۔ پریشٲنی ہا گوٚبرا، ژٕ چھُکھ نا کیٛاہ چھِ گژھان؟ اَہَن حظ، آ۔ بیٚیہِ؟ گَرِ چھا سٲلِم ٹھیٖک؟ اَہَن حظ، ٹھیٖک حظ۔ یہِ نا لفنگی آسان کَران؟ بہٕ نہ حظ چھُس نہٕ لفنگی کَران، بہٕ حظ چھُس آسان گَرے بِہِتھ ییٚتی حظ۔ آ، لفنگی ٲسۍ زِ نہٕ کَران کینٛہہ۔ بہٕ حظ چھُس نہٕ آز اوکُن نیرٲنی حظ۔ چھِنہٕ حظ بِذٲتی مٲلِس چھِ عزت۔ مٲلِس چھِ عزت، مٲلۍ سٕنٛز عزت تھٲیزِ برقرار۔ اَہَن حظ، آ۔ مٲلۍ سٕنٛز عزت دیٖزِ نہٕ وَسنہٕ کینٛہہ۔ اَہَن حظ۔ بوٗزتھا، بیٚیہِ گژھِ محنت کَرٕنۍ۔ بہٕ حظ کَران محنت۔ گوٚبرا، چھٲتۍ چھِ خراب۔ ییٚتہِ چھِنہٕ حظ ووٚنُے نا، یہِ ییٚمہِ سۭتۍ گوٚمُت یہِ جِجیٖر سۭتۍ۔ اَوا، اَدٕ کیٛاہ، اَمی سۭتۍ آے گوٚمُت۔ اَہَن حظ، آ، أمِس چھِ پرابلم کٔرمٕژ۔ یہِ حظ چھِ کَران أنٛدرٕ شوٗشَس کَران واریاہ پرابلم۔ اَہَن، اَدٕ کیٛاہ؟ بہٕ چھُس پنٛنِس فادرَس تہِ حظ وَنان، ہَتہِ لَٹہِ حظ ووٚن مےٚ تٔمِس، یہِ ما آسہِ چٮ۪وان کینٛہہ۔ کیٛاہ کَرو گوٚبُر؟ پرابلم أنٛدرٕ۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھِ اَسہِ ضروٗری۔ مانان یورٕ۔ پریشٲنی چھَنہ۔ کینٛہہ۔ گوٚبُر کَتہِ چھِ رَٹان؟ بدقٕسمتی۔ مُسلمانَن گۄناہ گٔمٕتۍ زیادٕ گوٚبُر۔ خۄدا صٲب گژھِ یِمَن رحم کَرُن۔ کیٛاہ کَرو؟ پَتہٕ حظ چھِ اَتہِ۔ کیٛاہ؟ نہ، ڈیڈا، مےٚ پھِرے نیٚلچہِ یَتھ یوکُن، یہِ اوس بِزٲتی یَتھ لَگان یَتھ سۭتۍ، تَوَے پھِرے مےٚ۔ ژٕ وَن ییٚمِس، مےٚ حظ چیوٚو تِم۔ ژٕ اوسکھا تَموکھ چٮ۪وان؟ ہے، مےٚ نہ سا دِژ نہٕ پَیی أمۍ۔ ہے، دوٚپمَے سا رَم صٲب، أمِس دِژ نہٕ پَیی مےٚ۔ یہِ کیٛاہ گُریز چٮ۪وان یہِ؟ بِزٲتی آیے مےٚ چھٲتۍ۔ یِم حظ چھِ نالایق بِزٲتی۔ ہے، یہِ چھِ حظ کوٚر، مےٚ آیے چھٲتۍ، مےٚ ترٛایے یوکُن نظر، یہِ چھُ چٮ۪وان اوسمُت شاٹھا شاٹھا۔ ژےٚ چیوٚتھ تَتہِ، أسۍ نیرو تیٚلہِ وارِ منٛز وٕنکیٚنَس۔ دام اکھ سیوٚد، بہٕ چَمہٕ دام اکھ تہٕ بہٕ نیرٕ اوٗرۍ، گژھو وارِ منٛز گژھو، نظرا وظرا دِمو۔ یہِ کُس کران فون؟ ہیلو، آ ؤنِو۔ بہٕ چھُس وٕنکیٚس آوُر، 5 مِنٹ رُکزیو، 10 مِنٹ بعد کٔرزیو فون۔ چلو ٹھیٖک چھُ۔ ہے، رَم صٲب، کُس ہسا اوسُو؟ یا خبر کُس نالایق۔ کُس نالایق؟ وۄنۍ تہِ چیوٚو تہٕ وۄنۍ نیرو أسۍ ہور میٛانہِ حسابہٕ، کیٛازِ دوٚر تہِ کوٚرُن وٕنکیٚنَس۔ میٛٲنۍ کَتھ بوز حظ گۄڈٕ، یہِ کٔرۍ زٮ۪ن یہِ کوٚٹ ٹھیٖک۔ یہِ حظ کَرَن بہٕ پانَے ٹھیٖک، ؤتھِو حظ تُہۍ وٕنکیٚن۔ ہے، ہَتہٕ أسۍ حظ نیرو۔ وَتھ حظ۔ تھاو حظ۔ یِم چھِ ژٔلۍمٕتۍ۔ گۄڈٕ ترٛاوَن یورٕ یَتھ جِجیٖر۔ ییٚتہِ تہِ وَسہِ ژیٖرۍ بے عزتی، تَتہِ تہِ وَسہِ بے عزتی۔ السلام علیکم دوستو، مےٚ چھِ اُمید تۄہہِ آسہِ سون ویٖڈیو پسنٛد آمُت۔ تیٚلہِ کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو شِیر، بیٚیہِ کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو کمنٹ۔ اَمہِ مٔزیٖد اگر شاکر صٲب چھُ اگر کینٛہہ وَنُن، سُہ ہیٚکہِ ؤنِتھ۔ السلام علیکم دوستو، میٛٲنۍ نصیحت چھِ یِہوٚے کہِ لوٗکَن تام نٮ۪ماز ٲسۍزیو پَران، گُناہ کٲری نِش بٔچۍزیو، نٮ۪ماز پانٛژھ گژھن پَرٕنۍ، کیٛازِ پَتہٕ چھِ یِوان یہِ گٹہٕ کار، اَمہِ سۭتۍ چھِ گژھان پرٛابلِم واریاہ۔ بیٚکِس ویٖڈیوَس تام چھُ باے، بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھان سورُے، لایِک ٲسۍزیو کَران ویٖڈیو، بیٚکِس ویٖڈیوَس تام۔